أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ ایٹتھُک کٲشُر چھِ أسۍ پَران۔ یُس سبق أسۍ آز پَران چھِ، اَتھ چھُ ناو مخدوٗم صٲب۔ مخدوٗم صٲب یُس یہِ پایہِ بوٚڑ بُزرگ اوس، أمۍ سٕنٛزِ زِندگی مُتعلِق چھِ أسۍ پَران۔ راتھ پوٚر اَسہِ کہِ کَتہِ زاے یِم، کِتھ کٔنۍ پوٚرُکھ، کوٗتاہ پوٚرُکھ، کوٚت کوٚت، کَتھ کَتھ خانقاہَس منٛز گٔے پَرنہِ تہٕ کٕم علوٗم پٔرِکھ۔ آز پَکو أسۍ برٛونٛہہ کُن، وٕچھو أسۍ۔ تعلیٖم مُکمل کٔرِتھ کوٚر حضرت مخدوٗم صٲبن کلاش پوٗر نکھٕ أکِس جایہِ قیام۔ یُس تعلیٖم یِمو مُکمل مۄکلو کٔرِتھ، پتہٕ ٲسۍ یِم چوٗنٛکہِ بُزرگ، یِم ٲسۍ کُنہِ جایہِ قیام کران تہٕ کلاش پوٗر نکھٕ کوٚر یِمو أکِس جایہِ۔ اَتھ جایہِ چھُ مخدوٗم منڈو وَنان۔ خۄدا تعالیٰ ہن اوس مخدوٗم صٲبس سٮ۪ٹھاہ تیز یادِ ووتُر عطا کوٚرمُت، یعنی یادداشت ٲس یِمن واریاہ تیز، یِتھ کٔنۍ اَسہِ راتھ تہِ پوٚر کہِ اللہ تعالیٰ ہن ٲسۍ یِم لۄکٹہِ پٮ۪ٹھَے نوٲزمٕتۍ تہٕ کھیل کوٗدَس سۭتۍ ٲسۍ نہٕ یِم زیادٕ کران کینٛہہ، البتہ یُس یِم نیک کامہِ وغیرہ اوکُن اوس یِمن دلچسپی، مگر یادداشت ٲس یِمن واریاہ تیز۔ اَمیُک واقعہ تہِ چھُ بیان کران، دَپان، شمس چک نِس خانقاہَس منٛز دٲخل سپدن وِزِ ٲسۍ تِم واریاہ لۄکٕٹۍ، واریاہ لۄکٹے آیہِ یِم اَتھ گۄڈٕنِکِس خانقاہَس منٛز دٲخل کرنہٕ۔ اَوٕ مۄکھٕ آیہِ تِم تَتھ کُٹھِس منٛز تھاونہٕ، یَتھ منٛز برٛونٛہہ کَنہِ اَکھ بُزرگ روزان اوس۔ یِم آیہِ تَتھ کُٹھِس منٛز ترٛاونہٕ، تَتھ برٛونٛہہ کَنے اوس اَکھ بُزرگ تہِ تَتہِ روزان آسان۔ یہِ بُزرگ اوس پرٛٮ۪تھ رٲژ سورہ کہف تھدِ تھدِ تِلاوت کران۔ یہِ اوس سورہ کہف آسان پران، یہِ بُزرگ بڑِ بڑِ اوس یہِ پران۔ کینٛہہ دۄہ گٔژھِتھ ووٚنُس حضرت مخدوٗم صٲبن زِ تُہنٛدِ تھدِ تھدِ پرنہٕ سۭتۍ حض گوٚو مےٚ یہِ سورہ شریف زبٲنی یاد۔ أمِس اوس یِتسٕے کالس، کینٛژن دۄہن منٛز اوس أمِس یہِ زبٲنی یاد، صرف ہٕنٛدۍ بوزنہٕ سۭتۍ ییٖژاہ ٲس أمِس یادداشت۔ بُزرگ گوٚو حٲران زِ یِژھ کالہٕ پٮ۪ٹھ چھُس بہٕ یہِ سورہ شریف یاد کرنٕچ کوٗشِش کران، مگر یاد چھُم نہٕ گژھان کینٛہہ۔ یعنی تِمن بُزرگن اوس نہٕ یاد گژھان، مگر تٕہنٛدِ پرنہٕ سۭتی گوٚو صرف ییٚمِس شُرِس روٗد بوزان بوزان ژٮ۪تس، أمِس صرف بوزنہٕ سۭتی روٗد أمِس یاد۔ حضرت مخدوٗم صٲب ٲسۍ دۄہس راتس خۄدا تعالیٰ سٕنٛز عبادت کران۔ تٔتھۍ چھُ بُزرگ ونان، یُس راتس دۄہس اللہ تعالیٰ سٕنٛدِس عبادتس منٛز مشغوٗل آسہِ۔ واریاہو تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم صٲبُن روحٲنی مُلاقاتُک ذِکر کوٚرمُت۔ تذکرٕ نگار گٔے، کٲشِر پٲٹھۍ وَنو تذکرٕ، یِم ہسٹورین چھِ آسان، یِم تاریٖخ چھِ لیکھان، یِم تاریٖخ لیکھان، تِمو چھُ لیوٗکھمُت کہِ روحٲنی طور، یعنی چوٗنٛکہِ پیغمبر چھُنہٕ وٕنکیٚنَس موٗجوٗد کینٛہہ، مگر روحٲنی طور ہسا ہیٚکہِ اِنسانَس تِمَن سۭتۍ مُلاقات، چاہے خٲبہِ مٔنٛزۍ گژھِ، چاہے یِتھ پٲٹھۍ یِمَن پَنٕنۍ آسان سُہ وجد چھُ آسان، تَتھ وجدَس منٛز گوٚو مُلاقات۔ تِمن اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال تہٕ روحٲنی۔ کانٛہہ اِنسان چھُ آسان، تٔمِس چھُ صرف علمٕے یوت آسان، کانٛہہ چھُ آسان، تٔمِس چھِ صرف دانٲیی یٲژ آسان، حکمت آسان، کانٛہہ چھُ آسان، تٔمِس چھُ روحٲنی کمال آسان۔ مگر یُس مخدوٗم صٲبٕنۍ ذات ٲس، یہِ ٲس یِمن تمام چیٖزن ہُنٛد مرکب۔ أمِس منٛز ٲسۍ یِم تمام چیٖز، چاہے علم چھُ، چاہے گاٹہٕ جار چھُ، چاہے روحٲنیت چھُ۔ تٕہٕنٛز واریاہ کرامت چھِ مشہوٗر، واریاہ کرامت چھِ مشہوٗر۔ کرامت گٔے کہِ اکھ کُنہِ ساتہٕ تِژھ کٲم کرٕنۍ یُس نہٕ ظٲہرن مُمکِن آسہِ کینٛہہ، مگر یِمن بُزرگن ہٕنٛدِ سۭتۍ چھِ گژھان۔ تِم ٲسۍ شریعتٕکۍ پابنٛد، شریعتٕکۍ ٲسۍ پابنٛد روٗزِتھ معرفتٕکۍ۔ اکھ ٲسۍ تِم شریعتس پتہٕ پتہٕ پکان، تَمہِ پتہٕ ٲس تِمن منٛز معرفت۔ کانٛہہ چھُ تیُتھ بُزرگ آسان کہِ ہورٕ چھُ سُہ واریاہ بُزرگی ہٕنٛدۍ دعوٕ، مگر ہورٕ چھُ نماز آسان پران۔ مگر واریاہ چھِ تِم یِم یورٕ نماز گُزار تہِ آسان، روزن ہٕنٛدۍ پابنٛد، پرٛٮ۪تھ کُنہِ شریعتٕکۍ پابنٛد، مگر ہورٕ آسان تِم معرفتٕکۍ تہِ۔ توہم پرستی ہٕنٛدۍ ٲسۍ مُغل۔ توہم پرستی مطلب گوٚو وہم، ہُمہِ چیٖزُک وہم، ییٚمہِ چیٖزُک، آستانن ہُنٛد، کُلٮ۪ن ہُنٛد، ڈُنۍ کُلٮ۪ن ہُنٛد، یِمن ہُنٛد۔ یہِ وہم ٲسۍ نہٕ کینٛہہ، بلکہِ صرف خۄداے سٕنٛز عبادت ٲسۍ کران۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خۄداوند کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیا، یعنی یِم تہِ بُزرگ چھِ، یِمو چھُ اکھ چھومُت یِمو یا یِمو دیٖن تہِ ییٚتہِ پھٲلو شاہ ہمدان صٲبن، یِمو چھِ کٔرمٕژ یہِ کٲم کہِ اکھ ٲسۍ یِم لوٗکن دُنیٲوی تعلیٖم تہِ دِوان، مگر دیٖنی تعلیٖم، دیٖنی تعلیٖم سۭتۍ سۭتۍ ٲسۍ یِمن کانٛہہ ہُنر تہِ ہیٚچھناوان، تاکہِ دُنیاہَس منٛز گوٚژھ نہٕ یہِ بیکار اِنسان آسُن۔ اگر یہِ ہورٕ نمازِ گُزار، مگر یورٕ گوٚژھ أمِس چھانہٕ کامہِ ہن، دُسِل کامہِ ہن، ٹیلرِنٛگ، کانٛہہ نتہٕ کانٛہہ قٕسمہٕ ہن گوٚژھ أمِس نِش آسُن۔ تہِ کوٚر یِمو تہِ۔ یِم ٲسۍ بیٚیہِ دُنیاہَس منٛز تہِ رٕژَن کامٮ۪ن ہٕنٛز تلقیٖن، تَمیُک یی بٕتھِ ذِکر۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان، نیک عملن پٮ۪ٹھ کیٛاہ ٲسۍ زور دِوان؟ مسجد تہٕ سرٛانہٕ کُٹھۍ ٲسۍ تعمیٖر کران۔ اکھ ٲسۍ مسجد تعمیٖر کران، بیٚیہِ ٲسۍ سرٛانہٕ کُٹھۍ۔ تِمن دۄہن اوس نہٕ یہِ گرِ یہِ سسٹم آسان کینٛہہ۔ پتہٕ ٲسۍ آسان یِمن کۄلن پٮ۪ٹھ سرٛانہٕ کُٹھۍ، تِم ٲسۍ بناوان ییٚتہِ کانٛہہ تہِ نفر ہیٚکہِ ہے ییٚتہِ بُتھ چھٔلِتھ، سرٛان کٔرِتھ۔ کٲنٛسہِ مخلوٗقس آزار واتنس، دپان ٲسۍ، یُس ہسا مخلوٗق چھُ، کٲنٛسہِ تہِ مخلوٗقس گژھِ نہٕ سانہِ سۭتۍ آزار واتُن۔ فرماوان ٲسۍ زِ خۄدا تعالیٰ سٕنٛدِس قہرس گژھِ کھۄژُن۔ خۄدا تعالیٰ سٕنٛدِس، اگر أسۍ وٕنکیٚنس کٲنٛسہِ نۄقصان واتناوو کانٛہہ چیٖز، أسۍ چھِ دپان، ہے، مےٚ توٚگ، نہ، یہِ چھُنہٕ تگان گٔری کینٛہہ۔ پتہٕ چھُ اللہ تعالیٰ سٕنٛدِس قہرس، تِکیٛازِ یُس مظلوٗم چھُ آسان، تسُنٛد دُعا چھُ اللہ تعالیٰ بوزان، اَسہِ چھُ تسٕنٛدِس قہرس کھۄژُن۔ فرماوان ٲسۍ زِ اللہ تعالیٰ سٕنٛدِس قہرس گژھِ کھۄژُن تہٕ تسٕنٛدِس رحمتس گژھِ اُمیدوار روزُن۔ یہِ چھُ حدیث پاک تہِ، الایمان بین الخوف والرجاء، کہِ یُس ہسا ایمان چھُ، سُہ ہسا چھُ خوفس تہٕ بیٚیہِ اُمیٖدس درمیان۔ سُہ گوٚو مطلب یہِ کہِ حضرت عمر صٲبن فرموو اَکہِ دۄہ، دوٚپُن، اگر ہسا، دَپان، اَکُے ہسا گژھِ جہنمس، مےٚ آسہِ تھٹھ پنٕنہِ جایہِ، خبر بٕے ما گژھٕ۔ مگر اگر دَپان اَکُے گژھِ جنتس، مےٚ ہسا آسہِ وۄمید کہِ اللہ تعالیٰ ہن ما آسہِ یہِ میونُے ناو۔ یِہوٚے گوٚو کہِ اللہ تعالیٰ ہس پٮ۪ٹھ گژھِ اَسہِ وۄمید تہِ آسٕنۍ، نیک کامہِ کرو، پتہٕ تھاوو اللہ تعالیٰ سٕنٛدِ رٕژ رٕژ اُمید۔ تہٕ مگر اللہ تعالیٰ ہس گژھِ کھۄژُن تہِ، خۄدا دِیِن نجات، اگر غلط کٲم گٔے تہٕ تَمہِ سۭتۍ ہیٚکہِ اِنسانس ضرر تہِ وٲتِتھ۔ اِنشاء اللہ برونٛہہ کُن صُبحس وٕچھو أسۍ پتہٕ یِم پایہِ بُزرگن بیٚیہِ کیٛاہ چھُ أمۍ کوٚرمُت، تہٕ سُہ پرو اِنشاء اللہ صُبحس۔